یَتھ ویٖڈیوَس منٛز یُس بہٕ تۄہہِ سۭتۍ چِکن کانتی ہٕنٛز ریسِپی کَرٕ شِیر، یہِ چِکن کانتی بنٲو مےٚ تہٕ تَمہِ پَتہٕ سوٗز مےٚ یہِ بنٛگلہ دیش۔ آ، یہِ کھیٚیہِ تِمو اوترٕ تَتہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ چِکن کانتی بناونہٕ باپتھ چھُ مےٚ نیوٗمُت یہِ کۄکُر سیٖنہٕ تہٕ اَتھ منٛز کَرو أسۍ یِم مسالہٕ مِکٕس، لیٚدٕر، مرژٕوانٛگُن، بٲدیانہٕ، شونٛٹھ تہٕ دانہِ وَل پوڈَر رَژھِ ہنا تہِ چھُ مےٚ اَتھ سۭتۍ ایڈ کوٚرمُت۔ اَمہِ علاوٕ چِکن مسالہٕ تہٕ أدرَک لہسن پیسٹ۔ یِم سٲری مسالہٕ ترٛٲے اَسہِ اَتھ چِکنَس تہٕ یہِ کَرو أسۍ مِکٕس۔ تہٕ وٕنہِ چھِ اَتھ چِکنَس مٔزیٖد تہِ کینٛہہ چیٖز ترٛاوٕنۍ۔ ییٚلہِ اَسہِ مسالہٕ اَتھ سۭتۍ مِکٕس کٔرۍ تہٕ اَمہِ پَتہٕ ترٛوو اَتھ یہِ زامُت دۄد۔ زامُت دۄد ییٚلہِ پوٗرٕ پٲٹھۍ مِکٕس کوٚرُس تہٕ اَمہِ پَتہٕ ترٛووُس اَکہِ لیٚمبیُک رَس تہٕ اَمہِ پَتہٕ کَرون یہِ پوٗرٕ پٲٹھۍ مِکٕس۔ یِم سٲری چیٖز ہٮ۪کو أسۍ اَکے ساتہٕ تہِ اَتھ منٛز ایڈ کٔرِتھ تہٕ پَتہٕ مِکٕس کٔرِتھ۔ وۄنۍ گوٚو ہَنہِ ہَنہِ ایڈ کَرنہٕ سۭتۍ چھِ اَتھ واریاہ زیادٕ یہِ زَن مۄٹھ ہِش لَگان اَتھ چِکنَس تہٕ اَتھ چھُ مسالہٕ تہِ گژھان اَصٕل پٲٹھۍ مِکٕس تہٕ اَتھ چھِ اَندَر تانٮ۪تھ گژھان یہِ مسالہٕ۔ تہٕ اَمہِ پَتہٕ چھُ یہِ تھاوُن کم سے کم 3 گھنٹَن میرِنیشنہٕ باپتھ۔ تہٕ اَکھ کَتھ گٔیے مٔشِتھ وَنٕنۍ، یہِ چھُ مےٚ نیوٗمُت چِکنُک صرف سیٖنہٕ، بون لیس سیٖنہٕ۔ اَتھ چھِ مےٚ بون کٔڑمٕژ نٮ۪بَر تہٕ اَتھ چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرۍمٕتۍ۔ پیٖس لۄکٕٹۍ یا بٔڑۍ تھوڑا سا، یُتھ تۄہہِ مرضی گژھِ، یہِ ہٮ۪کو أسۍ پنٛنہِ چویسہِ پٮ۪ٹھ اَتھ بَنٲیِتھ۔ یَپٲرۍ کِنٮ۪تھ آسہٕ مےٚ یِم کینٛہہ سبزی تھایمَژٕ چھٔلِتھ چھٔکِتھ تہٕ کترٲیِتھ۔ یِم تہِ ترٛایہِ مےٚ أکِس باولہِ منٛز۔ یہِ چھِ گَنٛڈٕ، شِملہ مرژٕوانٛگن تہٕ بیٚیہِ چھِ ٹماٹر۔ یہِ سبزی تہِ چھِ میرِنیٹ کَرٕنۍ تہٕ اَتھ تہِ چھِ ترٛاوٕنۍ سیم مسالہٕ۔ یِم مسالہٕ ایڈ کرنہٕ پتہٕ چھِ یِم مسالہٕ اَتھ سبزی سۭتۍ پوٗرٕ اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ، یِتھ کٔنۍ اَسہِ چِکنَس سۭتۍ یِم سٲری مسالہٕ ایڈ کٔرۍ۔ وۄنۍ گوٚو اَکھ کَتھ گٔے مٔشِتھ وَنٕنۍ زِ چِکن اوس مےٚ گۄڈٕ سِرکہٕ تہٕ نُنہٕ آبَس منٛز تھوٚمُت میرِنیٹ کرنہٕ باپتھ۔ اَکھ میرِنیشن ٲس مےٚ اَمہِ برٛونٛہہ اَتھ کٔرمٕژ تاکہِ سُہ گژھِ صاف، تہٕ تَمہِ ساتہٕ اوس مےٚ تَتھ نوٗن ترٛوومُت۔ تہٕ وۄنۍ ترٛوو نہٕ مےٚ سبزی منٛز نوٗن کینٛہہ، چِکنَس منٛز اوس مےٚ تَمہِ پَتہٕ تہِ نوٗن رَژھِ ہنا بیٚیہِ ترٛٲومٕژ۔ تہٕ وۄنۍ اگر نوٗن تھوڑا سا کَم تہِ آسہِ، سُہ ہٮ۪کو فرٛایِنٛگ دوران أسۍ برابر کٔرِتھ، البتہ نوٗن گژھِ نہٕ زیادٕ گژھُن کینٛہہ۔ تہٕ مصالو علاوٕ ترٛوو مےٚ یَتھ سبزی منٛز تہِ اَکہِ لیٚمبیُک رَس تہٕ پوٗرٕ پٲٹھۍ رَلاونہٕ پَتہٕ تھوٚو مےٚ اَتھ تہِ ڈَکنہٕ دِتھ۔ برابر 3 گھنٹہٕ گژھنہٕ پَتہٕ لٲج مےٚ یَپٲرۍ کِنۍ گیسَس پٮ۪ٹھ یہِ تٲو، اَتھ منٛز ترٛوو مےٚ یہِ تیز پَتہٕ تہٕ بیٚیہِ ترٛٲومَس زِرۍ پھٔلۍ ہن تیٖلَس پٮ۪ٹھ۔ یُتھُے زَن یہِ تیٖل پوٗرٕ اَصٕل پٲٹھۍ گرم گوٚو، تِکیٛازِ أسۍ چھِنہٕ رِفاینٕڈ آیِل کَران آز اِستعمال کینٛہہ، تہٕ اس لیے چھُ تیٖل پٮ۪وان پوٗرٕ پٲٹھۍ کارُن۔ یہِ مصالہٕ تہِ یُتھُے ہنا فرٛاے گوٚو، یہِ زِرۍ پھوٚل تہٕ بیٚیہِ تیز پَتہٕ، اَمہِ پَتہٕ کوٚر مےٚ اَتھ منٛز یہِ چِکَن ایڈ، تہٕ یہِ چِکَن چھُ بالکل اَصٕل پٲٹھۍ اَتھ تیٖلَس پٮ۪ٹھ فرٛاے کَرُن۔ لۄکچہِ لۄکچہِ بٔچی یِم زَن کُکِنٛگ چھِ ہیٚچھان، تِم اگر یہِ ریسِپی ٹرٛاے کَرَن، پَتہٕ باسہِ تِمَن نہ مصالہٕ گوٚو کَم، تِم ہٮ۪کَن اَتھ فرٛایِنٛگ دوران تہِ تھوڑا سا مصالہٕ ایڈ کٔرِتھ۔ وۄنۍ گوٚو، ییٚلہِ تہِ تِم ریسِپی ٹرٛاے کَرَن، تِمَن پَزِ کَمٕے زٕ زٕ ترٛےٚ ترٛےٚ چِکَن پیٖس لۄکٕٹۍ نِنۍ تہٕ تِمنٕے پٮ۪ٹھ گۄڈٕنٮ۪تھ ٹرٛاے کَرٕنۍ، تاکہِ تِمَن گژھِ صحیح پٲٹھۍ اَمیُک تجرُبہٕ، یہِ کِتھ کٔنۍ چھِ بَناوان تہٕ اَتھ منٛز کۭتیٛاہ مصالہٕ پَزَن ترٛاوٕنۍ، تِکیٛازِ أسۍ چھِ ترٛاوان عموٗماً اندازسٕے پٮ۪ٹھ۔ ییٚتٮ۪تھ ترٛوو مےٚ یَتھ ٹیسٹ موٗجوٗب وَرِ چمچہٕ ہن اَکھ تہِ۔ مےٚ دوٚپ ٲسنَس تہٕ اَتھ گژھِ تھوڑا ٹیٚچھر تہِ گژھُن، تِکیٛازِ اَسہِ چھِ ٹیوٚٹھُے ٹیوٚٹھُے پَسنٛد۔ تہٕ یہِ چھُ مےٚ سوزُن نِکَس بنٛگلہ دیش۔ تٔمۍ اوس نہٕ ووٚنمُت زِ مما، مےٚ سوٗزِ ٹیوٚٹھ ٹیوٚٹھ چِکَن کانتی بَنٲیِتھ۔ وۄنۍ ما وَنٮ۪م کانٛہہ، أسۍ دِموے آرڈر تہٕ اَسہِ تہِ دیٖزِ بَنٲیِتھ تہٕ اَسہِ تہِ سوٗزیو۔ نہ، أسۍ چھِنہٕ چِکَن کانتی سوزان کٲنٛسہِ، تِکیٛازِ یہِ گژھِ ٹایمَس پٮ۪ٹھ واتٕنۍ، ڈیٚلؤری کمپٔنی کَر واتنایہِ۔ یہِ سوٗز مےٚ تٔمِس بالکل باے ہینٛڈ تہٕ یہِ وٲژ تٔمِس نِش 24 گھنٹَن اندر اندر۔ آز کل چھِ ویسے تہِ ڈیٚلؤری کمپٔنی ہنا سُست پَہَن گژھان، مٔنٛزۍ مٔنٛزۍ جنٛگہٕ موٗجوٗب، روٗدٕ موٗجوٗب، تہٕ پارسل واتنَس چھُ لَگان ٹایم، اس لیے ہٮ۪کو نہٕ أسۍ یہِ کٲنٛسہِ تہِ سوٗزِتھ۔ یہِ سبزی ہن تہِ کٔر مےٚ بالکل اَصٕل پٲٹھۍ فرٛاے، مطلب اَتھ تھوٚو مےٚ کرٛنٛچ، زیادٕ فرٛاے کوٚرُم نہٕ کینٛہہ، ہاف فرٛاے کوٚرُم۔ اَمہِ پَتہٕ ترٛووُم أتھی چِکنَس پٮ۪ٹھ یہِ سٲرٕے سبزی تہٕ کینٛہَن مِنٹَن دِموس بیٚیہِ کھَلَن کھَلَن، یوٗتاہ تُہۍ یژھِو کرٛنٛچ تھاوُن تیوٗتاہ تھٲیتوس۔ تہٕ تَمے مُطٲبِق چھِ یہِ کُک کَرٕنۍ زیادٕ یا کَم۔ اَمہِ پَتہٕ دِژ مےٚ اَتھ 2-2.5 مِنٹَن یا 3 مِنٹَن تام لو فٕلیم پٮ۪ٹھ کھَلَن کھَلَن۔ یہِ کٔر مےٚ بالکل اَصٕل پٲٹھۍ مِکٕس تہِ، تہٕ أتھی منٛز گٔے یہِ کُک تہِ۔ تھوڑا سا تھوٚو مےٚ سبزی کرٛنٛچ، مےٚ دوٚپ پَتہٕ چھُ تَتہِ تِمَن بیٚیہِ کَرُن یہِ گرم، تہٕ اَتھ روزِ نہٕ پَتہٕ تیوٗتاہ کرٛنٛچ کِہیٖنۍ۔ اَمہِ منٛز تُلہٕ بہٕ اَکھ زٕ کاشوٕ تہٕ، تِکیٛازِ سٲری کَرَن وۄنۍ اَتھ ٹیسٹ۔ تہٕ یُس دانہِ ول ورٲے کھیٚیہِ تہٕ تٔمِس ہٮ۪کو أسۍ دانہِ ول ورٲے تہِ دِتھ، تہٕ یَس دانہِ ول پسنٛد آسہِ، تَسٕنٛدِ باپتھ چھَکوس پٮ۪ٹھٕ دانہِ ول تہٕ کَروس یہِ دانہِ ول ہن مِکٕس۔ دانہِ ول ترٛٲو مےٚ اَتھ گیس بنٛد کرنہٕ پتہٕ۔ اَمہِ پتہٕ ترٛاوُن وۄنۍ یَتھ باولہِ منٛز، تہٕ ییٖتِس کالس یہِ ٹھنٛڈٕ گژھِ، تیٖتِس کالس تھاوُن اَتھ باولہِ منٛز۔ تَمہِ پتہٕ بٔر مےٚ یہِ فُڈ گرٛیڈ لِفافَس منٛز تہٕ تھٲوٕم فرٛجَس منٛز راتَس، تہٕ یہِ گٔے فرٛیٖز بالکل اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ سوٗز مےٚ یہِ بنٛگلہ دیش، بالکل وٲژ یہِ 24 گھنٹَن اَندَر اَندَر۔ یہِ چِکن کانتی چھِ لۄکٹیو بَچو پٮ۪ٹھٕ بُزرگَن تام سارنٕے پَسنٛد۔ أسۍ ہٮ۪کو لۄکٹٮ۪ن بَچَن یہِ سکوٗلہٕ لنٛچ باکسَس منٛز تہِ دِتھ، چاہے تِم ژۄچہِ سۭتۍ نِن یا بَتَس سۭتۍ۔ آز کل چھِ اَسہِ نِش پیسٹ ؤر تہٕ ہوٚچھ ؤر تہِ ایویلیبٕل۔ تہٕ اَمہِ علاوٕ چھُ اَسہِ نِش نِشاستہٕ ایویلیبٕل۔ یِمو باپتھ ہیٚکِو تُہۍ پَنُن آرڈر بُک کٔرِتھ تٔتھۍ نمبرَس پٮ۪ٹھ، یُس اَسہِ چینلہِ پٮ۪ٹھ تہِ چھُ دیُتمُت تہٕ فیس بُکَس پٮ۪ٹھ تہِ چھُ دیُتمُت۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔